ترٛاوان نظر۔ نَتہٕ چھِ یہِ پُلیٖس، أمِس کیٛاہ مجبوٗری لُکَن ہٕنٛدٮ۪ن بٕتھٮ۪ن کُن؟ أمِس کیٛاہ سَنُن کٲنٛسہِ ہٕنٛدِس کُن؟ اگر أمِس پُلسہٕ وٲلِس، أمِس وَنہٕ، أمِس گژھٕ بہٕ تھانَس پٮ۪ٹھ، اِنشاء اللہ۔ أمِس بَنہٕ بہٕ SHOس پانَے۔ اگر بہٕ اَتَتھ لوٗر ٲسٕس تُلان، یِم گژھن خوشی کَرٕنۍ۔ یہِ بہٕ چھَس کَران اَتہِ، تہِ کَرِ نہٕ اَتہِ بوٚڑ اَفسَر تہِ نہٕ۔ یہِ یِمو چھِ اَتہِ دانٛد وٲمٕتۍ پُلیٖسَن اَتھ اَڈَس، تہِ وٲنِکھ اللہ تعالیٰ پنٛنٮ۪ن خانَن، بیٚیہِ وٲنِکھ پنٛنٮ۪ن گَرَن۔ پَتہٕ دَپان، یہِ چھِ اَسہِ دُشمَن۔ سٲری پُلسہٕ وٲلۍ چھَنہٕ ہِوی کینٛہہ، اَتہِ چھِ تِم تہِ پُلسہٕ وٲلۍ، یِم مےٚ عزت چھِ کَران۔ تِم تہِ چھِ پُلسہٕ وٲلۍ، یِمَن بہٕ دُشمَن چھَس۔ مگر بہٕ چھَس نہٕ یِہٕنٛز دُشمَن کِہیٖنۍ، بہٕ چھَس وَنان یِمَن، مگر دَرایہِ حضرتِ اللہ کٔرۍتو اَسہِ سیوٚد۔ یِم چھِ یِوان اورٕ اَڈَس منٛز، یِم ہَسا چھِ مے وٕچھان رۄکھِ۔ بیٚیہِ ہَسا چھِ مے وَنان، ژٕ چھَکھ غلط۔ ژٕے ہَسا چھَکھ غلط کَران، مگر بہٕ چھَس نہٕ غلط کٲنٛسہِ خٲطرٕ کَران۔ غلط گوٚو سُہ، یُس چھُپا کے رُستُم آسہِ۔ بہٕ چھَس وَنان، تھوٚد تُلِتھ لوٗر تُلان، بہٕ چھَس دَپان، نہ، اگر کٲنٛسہِ ہٕنٛز کوٗر ٹھیٖک روزِ، مےٚ دِن نہٕ وٕتہِ پٲے، مےٚ دِن نہٕ اَشہٕ پورٕکۍ کِہیٖنۍ، مےٚ دِن نہٕ رَننٕکۍ کِہیٖنۍ، مےٚ دِن نہٕ رینٛگہٕ پَتٕکۍ کِہیٖنۍ۔ اَتہِ چھِ یِوان واریاہَن گامَن ہٕنٛز شُرۍ پَرنہِ، کورِ پَرنہِ۔ یِم چھِ اَڑو مٔنٛزۍ آسان، سارے کورِ چھَنہٕ ہِشے کِہیٖنۍ، مگر اگر اَکٕے کوٗر تہِ خراب نیرِ، سُہ کۭتیٛاہَن ہُنٛد گامَن ہُنٛد ناو منٛدچھایہِ۔ مگر وۄنۍ چھِ ہِشی کَتھا، یِمَن چھِنہٕ یِوان یِہِنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن سَمٕجھ کِہیٖنۍ۔ بہٕ چھَس نہٕ تُہٕنٛز دُشمَن کِہیٖنۍ، تُہُنٛد دُشمَن چھُ پُلیٖس، تُہُنٛد دُشمَن چھُ اَڈٕ۔ بہٕ چھَس نہٕ تُہُنٛد دُشمَن کِہیٖنۍ۔ بٕے چھُس مو تُہٕنٛدِ خٲطرٕ لوٗر تُلان۔ سارنٕے کورٮ۪ن چھَس اَکہِ اَکہِ نصیحت کَران، پنٛنِس مٲلِس ماجہِ کٔرِو نصیحت، پنٛنِس مٲلِس ماجہِ ہُنٛد عزت تھٲیِو، سوری، پنٛنِس مٲلِس ماجہِ ہُنٛد عزت تھٲیِو، پنٛنٮ۪ن بیٚنٮ۪ن بایَن ہُنٛد عزت تھٲیِو۔ مےٚ کیٛاہ، مےٚ دِنا یِہِنٛدۍ مٲلۍ ماجہِ دِنا جنت؟ یِہِنٛدۍ مٲلۍ ماجہِ دِنا ما یہِ کینٛہہ بخشٲیِش کینٛہہ؟ یِہِنٛدۍ مٲلۍ ماجہِ دِنا ما کینٛہہ، کَرنا ما یاد؟ یِہِنٛدۍ مٲلۍ ماجہِ کَرنا ما دعوت؟ بہٕ چھَس نہٕ تَمہِ خٲطرٕ کینٛہہ، بہٕ چھَس خۄداے سٕنٛدِ رضا موٗجوٗب وَنان۔ وۄنۍ چھِ یِم وَنان، ہے ہُتہِ یہِ، مگر بہٕ چھَس نہٕ کٲنٛسہِ ہِنٛدِ خٲطرٕ یَژھان غلط۔ بہٕ چھَس سارنٕے وَنان، خۄدایا سون گام، سٲرٕے کٔشیٖر گوٚژھ روزٕنۍ ٹھیٖک، مُسلمان گژھن ٹھیٖک روزٕنۍ۔ مُسلمان کیٛازِ چھَنہٕ سَنان پنٛنٮ۪ن بیٚنٮ۪ن ماجٮ۪ن کُن؟ مُسلمان کیٛازِ چھَنہٕ سَنان؟ یِمو کٔرۍ وَتہٕ، یِمو کٔرۍ موبایلو کٔرۍ خراب۔ ییٚلہِ موبایلَن منٛز ٲس وٕچھان، اگر لَتہِ تَل یِمَن لٔڑکہٕ تہٕ لٔڑکی تہِ گژھِ، یِم چھَنہٕ سَنان کینٛہہ، یہِ کُس گوٚو۔ مگر یہِ چھِ آسان موبایل اَتھسٕے منٛز، تَوَے چھَنہٕ یِمَن پٮ۪وان نظر کِہیٖنۍ، تَوَے چھُنہٕ یِمَن یہِ گژھان کِہیٖنۍ، اَوَے سانیو اَڈو مٔنٛزۍ کُس گنٛد تہٕ غلاظت چھُ۔ بہٕ چھَس ما وَنان، سٲنِس سوپَر ناگہٕ کرٛالہٕ گُنٛڈ اَڈَس منٛز ہسا چھُ واریاہ غلط چَلان۔ اَتہِ ہسا چھِ گژھان کرٛالہٕ گُنٛڈٕکۍ لٔڑکہٕ تہِ یِوان، 10، 40، 50 چکر چھِ آسان یِمو اَڈو مٔنٛزۍ کران۔ یِم اگر میون چھُ باسان دُشمٔنی، مگر میٛٲنۍ کَتھ چھَکھ وٕنکیٚنَس واریاہ دَوا پھوٚل۔ اگر یِم میون یہِ دَوا پھوٚل تہِ گژھن نہٕ ہضم کِہیٖنۍ میٛٲنۍ یہِ کَتھ، مگر پَشتاوَن۔ مےٚ کیٛاہ گژھِ یِہِنٛدِ وَننہٕ سۭتۍ، یِہُنٛد کَرنہٕ سۭتۍ؟ اگر یِمَن میون یوٗت چھُ دُشمٔنی، یِم یِیِن مےٚ برٛونٛہہ کَنہِ، بہٕ ما چھَس یِہِنٛدِ خٲطرٕ غلط یَژھان؟ نہ گژھن یِم کٲنٛسہِ ہٕنٛدِس کَن تھاوٕنۍ۔ بہٕ چھَس یِہِنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن وَنان، پنٛنٮ۪ن کورٮ۪ن، پنٛنٮ۪ن نِچَن ہیٚیِو دین۔ اگر خۄدا رٔچھِن یِمَن کینٛہہ کیُتھ آسیو، پَتہٕ کیٛاہ کٔرِو؟ تُہی دیٖتو پنٛنٮ۪ن نِچَن نظر، کۭتیٛاہ ٹیٹوٗ چھِ لٲگِتھ یِمَن گردَنَن پٮ۪ٹھ، نَرٮ۪ن پٮ۪ٹھ، اَتھَن پٮ۪ٹھ، یا یہِ سیٖنَس پٮ۪ٹھ، شانَن پٮ۪ٹھ۔ وٕچھتوکھ، کورٮ۪ن وٕچھتو، لٔڑکَن وٕچھتو۔ اللہ تعالیٰ کٔرِنو ہدایت۔ بہٕ چھَس مو وَنان، پنٛنِس خۄداے سٕنٛدِس قہرَس کھٔژِو۔ بہٕ چھَس نہٕ تٕہٕنٛز دُشمٔنی کِہیٖنۍ، بہٕ چھَس نہٕ، مےٚ چھِ، اگر مےٚ کانٛہہ مارِ تہِ، تٔمِس میلی نہٕ کینٛہہ میٛانہِ مارنہٕ منٛز۔ مگر بہٕ چھَس مو وَنان، اللہ تعالیٰ کٔرِنو ہدایت، یہِ بہٕ چھَس مو تہِ کَریو نہٕ کٕہٕنۍ۔ بہٕ چھَس مو خۄداے سٕنٛدِ رضا موٗجوٗب لوٗر تُلان۔ بہٕ چھَس مو خۄداے سٕنٛدِ رضا موٗجوٗب کَتھ پٮ۪لناوان۔ میٛٲنۍ کَتھ پَکنٲوزیو برونٛٹھ۔ یِم ہسا مےٚ سپوٹ وٲلۍ چھِ، اللہ تعالیٰ تھٲیِن تِمَن زِندگٲنی، بیٚیہِ تھٲینَکھ وَر۔ یِمَن میون دُعا آسہِ ضوٚرَتھ، یِمَن نہٕ، تِم یِن مےٚ پَتہٕ پانَے زارٕ پار کَرنہِ، اَسہِ کَر تہٕ دٲے خٲر۔ کیٛازِ یِمَن نیت آسہِ صاف، دِل آسہِ صاف، یِمَن زبان آسہِ صاف، اِنشاء اللہ۔ کیٛازِ اگر خۄدا گژھان چھُ یہِ کیٛاہ پھیرِتھ وَونہٕ چھُوا دِوان کینٛہہ؟ کیٛاہ وٕچھ خۄدا کیٛاہ چھُ کَران۔ مگر بہٕ چھَس وۄنۍ وَنان، خۄداے سٕنٛدِس قہرَس کھٔژِو، میٛٲنۍ کَتھ مہٕ بٲسِو نہٕ دُشمَن کینٛہہ۔ اللہ تعالیٰ کٔرِنو ہدایت، رحم کٔرِنو۔ کیٛازِ کۭتیٛاہ لٔڑکہٕ چھِ مَران، کۭتیٛاہ لٔڑکہٕ موٗدۍ۔ کیٛازِ یہِ زانہِ تِہِنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن ہُنٛد پان۔ وۄنۍ یِمَن لٔڑکہٕ چھِ، تِمَن کیٛازِ چھِنہٕ تُہۍ دین دِوان؟ تِمَن کیٛازِ چھِنہٕ تُہۍ ہدایت کَران؟ باقی وَسَلام، مےٚ چھَنہٕ نہٕ تُہُنٛد حِصہٕ ضوٚرَتھ، نہ چھُم تُہٕنٛز دُشمٔنی، نہ چھُم تۄہہِ سۭتۍ کانٛہہ، نہ کَرمو خٲرٕے، بہٕ کَرمو خٲر، شَر کَرمو نہٕ کِہیٖنۍ۔ اللہ تعالیٰ کٔرِنو رحم۔ بہٕ چھَس وَنان، مےٚ چھَنہٕ کٕہٕنۍ، مےٚ چھُ خۄدا۔ مگر بہٕ چھَس وَنان، مےٚ چھِ تُہۍ ییٚتنَس، کیٛازِ کٔشیٖر چھِ شوٗبان اِنسانو سۭتۍ۔ اِنسانَن تھٲیِن اللہ تعالیٰ وَر، یِہِنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن تہِ کٔرۍتَن اللہ تعالیٰ ہدایت۔ میٛانہِ کَتھِ تہِ دیٖتو دین، میٛٲنۍ کَتھ تہِ پَکنٲوتو برائے للہ برٛونٛہہ کُن۔ بہٕ چھَس وَنان، درائے حضرتِ اللہ، بہٕ چھُس وَنان دُشمَن کہِ بہٕ کَرمو نہٕ پٔتۍ کِنۍ کَتھ، بہٕ کَرمو برٛونٛہہ کَنہِ، بیٚہمہٕ ژھۄپہٕ کٔرِتھ، پٔتۍ کِنۍ لاگمو ڈرٛاما۔ نہ، یہِ چھُ خۄدایَس نِش جواب دیُن۔ اَکھ وقت آسہِ، وقت کیٛاہ، وقت چھُ آمُت، تیار چھُ۔ مگر بہٕ چھَس وَنان، میٛانہِ کَتھِ دِیِو سپوٹ۔ تَتھ سَنو أسۍ اَکھ أکِس، بٕتھٮ۪ن کُن ترٛاوو نظر۔ نَتہٕ چھِ یہِ پُلیٖس، أمِس کیٛاہ مجبوٗری لُکہٕ ہٕنٛدٮ۪ن بٕتھٮ۪ن کُن؟ أمِس کیٛاہ سَنُن کٲنٛسہِ ہٕنٛدِس کُن؟ اگر أمِس پُلسہٕ وٲلِس، أمِس وَنہٕ، أمِس گژھٕ بہٕ تھانَس پٮ۪ٹھ اِنشاءاللہ۔ أمِس بَنہٕ بہٕ SHOس پانَے۔ اگر بہٕ اَتَتھ لوٗر ٲسٕس تُلان، یِم